you, Daddy? Daddy. How are you, my son? کیٛاہ سا گوٚبُر؟ دیُتتھٕ پیپر؟ آ ڈیڈی، دیُت پیپر۔ کیُتھ گوٚو؟ ویسے گوٚو ڈیڈی ٹھیٖکٕے۔ تَلہ گوٚبُر، پیپر دِ یور، بہٕ پرٛژھے کوسچن زٕ ترٛےٚ ژےٚ۔ آ، پیپر ہے سۭتی چھُم ڈیڈی۔ گوٚو، کٲشرس اوس اردو کرُن۔ آ، کٲشرس اوس اردو کرُن ڈیڈی۔ اچھا، یتھ کیٛاہ لیوٚکھُتھ؟ میں نے لڑکی کو، میٲنۍ کوٗر گرٕ پیٚٹھ۔ میں نے لڑکی کو مکان کے اوپر سے لایا۔ اچھا، گوٚو ٹھیٖک۔ سُہ ووت مےٚ واپس۔ وہ مجھے واپس اترا۔ گوٚو ٹھیٖک۔ تَلہٕ چھَنہٕ کَتھٕے کانٛہہ۔ نیچے سے کوئی بات ہی نہیں تھی۔ تَلہ مےٚ چھِ پَتہ ژٕ کیٛاہ کَٹا پٔٹی اردو دَپان۔ مےٚ تہِ تَران فِکرِ، یہِ نیٚبرٕ پٮ۪ٹھ کیٛاہ چھِ مےٚ یہِ یِوان چِٹھِ؟ یہِ لٔڑکہٕ سوزتھکھ اَسہِ نِش، یہِ پَرناوِ 60 ؤرِیَن۔ مےٚ چھَنہٕ پَتہ ڈیڈی کینٛہہ۔ بہٕ پَرنوونَس ماسٹرَن تی، ماسٹر باے تی۔ اَکھتُے گوٚو مےٚ تَس ماسٹر باے سۭتۍ عشق۔ سُہ ما کَرِ مےٚ 42 دۄہ خانٛدر مےٚ سۭتۍ؟ کیٛاہ؟